نٔو چِٹھِ لیکھنایمَے، سٕژ دُکانَن ترٛایمَے، نوٚو سٕژ وٕچھمو اَنہار چانہِ، اوہو یار میٛانہِ۔ نوٚو مےٚ گٔے نفرت شکلِچ۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، اَصٕل۔ اَصٕل پٲٹھی؟ تُہۍ چھِوا ٹھیٖک؟ سُہ اوس یا خانٛدار پَتہٕ، تٔمۍ دِتیٛاوُے ژےٚ زَرِ کھُلا نا؟ ہے نہ حظ، ژےٚ کیٛاہ گوٚوُے؟ اچھا، نہ، ژٕ چھَکھ نہٕ سۄ کینٛہہ۔ وٕنکٮ۪ن چھے مےٚ چھُ چار، مےٚ چھُ چار۔ نہ حظ، نٮ۪بر نیرنہِ باتھ روٗمَس منٛز، یہِ کیٛاہ گوٚوُے؟ ہے، زہر باد کوٚر نہٕ ہسا، ہُہ چار ہسا، کامہِ چار۔ اچھا۔ کیٛاہ سا چھَکھ ژٕ کران؟ مےٚ سُیاو تھَس، مےٚ دِتُس سُہ ژےٚ مےٚ سُیاوُے، ژےٚ سُیاوُے مےٚ۔ تُہٕنٛز غریٖبی وٕچھِتھ کوٚر مےٚ پانہٕ ایٚکٕسپیرمنٹ، مےٚ دوٚپ پَتہٕ چھُو تۄہہِ ہے نہ حظ۔ ژٕ تہِ گٔژھکھ خۄش روزٕنۍ۔ بِلکُل۔ خانٛدار تہِ گوٚژھُے خۄش روزُن۔ اہن حظ، بِلکُل۔ وٕچھ سا۔ اہن، رُت، رُت۔ ییٚلہِ ژےٚ آسی کُن گژھُن، آسٮ۪کھ لاگان ییٚمٮ۪ن۔ اہن حظ۔ ییٚلہِ خانٛدارَس آسی کُن گژھُن، سُہ آسہِ لاگان ییٚمٮ۪ن۔ ہے نہ حظ، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ مےٚ قمیٖض یَزار تہٕ فِراک یَزار دیُتُے، مےٚ دوٚپُے زٕ سوٗزِ۔ چھُنا، ییٚمٮ۪ن چھُ فِراک یَزار، ییٚمٮ۪ن چھُ قمیٖض یَزار۔ ہے، دَپیٛام یہِ الگ الگ۔ اَتھ حظ چھِ زٲتۍ تہِ کیٛاہ تام برونٛٹھ کَن گٔمٕتۍ۔ یہِ آو گگُر ٲدۍ رٮ۪تھ پھُک پٲٹھۍ۔ سُہ آو یَپٲرۍ تہٕ ہُپٲرۍ۔ ژٕ کر کٲم، ژٕ یہِ پتہٕ پہم تہٕ بہٕ تھاوٕ یہِ کٔرِتھ۔ چھُ چار زبردست۔ 550۔ نیر ژٕ، 550 چھِ، 550 چھِ۔ مےٚ چھُنہٕ تران فِکری، رشیٖد نِش نیٚچوِس کراو دٮ۪ماغس ٹاس، تٔمۍ لٲگۍ ٹھیلہٕ سُوناوٕنۍ۔ رشیٖد۔ اے، سُے تھا۔ سُہ وَن چٲنی کٲم چلان، یہِ کیٛاہ وۄنۍ چھُس لاسٹس پیٖس کھنٛڈ۔ ژٕ چھُکھ کیٛاہ تام ٹھیلہٕ سُوان؟ آ، ژےٚ ووٚنُتھ نا۔ ہاں۔ ژےٚ ووٚنُتھ نا ٹھیلہٕ سوٗزِ سورُے۔ اے، مےٚ وَنیٛاوُے، اَتھ منٛز ٲسۍ کپر، تِم ٲسۍ سُوٕنۍ، ژےٚ چھُکھ ٹھیلہٕ سوٗمُت۔ یا پَلو ٲسۍ سُوٕنۍ؟ اَوا۔ نہ حظ، مےٚ دوٚپ، ژےٚ دوٚپُتھ ٹھیلہٕ سوٗزِ سورُے تہٕ مےٚ یہِ فِٹ کوٚر، ژےٚ اوسُے اَپر۔ مےٚ بنوو ڈِجٹل، ژےٚ چھے پَیی بہٕ چھُس یہِ کران ایٚکٕسپیرمنٹ۔ اچھا، ٹھیٖک۔ مےٚ چھُ خوٗنَس منٛز یہِ ایٚکٕسپیرمنٹ۔ مےٚ چھُ خۄش لگان، فنکی گژھِ آسُن۔ فنکی بنوو مےٚ، فنکی، فنکی، فنکی۔ یَتھ یورٕ اویُل کپُر۔ نہ، یہِ چھُنہٕ اویُل کینٛہہ۔ ہاں۔ یہِ ہِریٛاوُے راتھ اوس چانہِ دادی اوٚنمُت سُہ یَزار سُوُن، تٔتھۍ کوٚڑُم وۄنۍ نوٚڑ اکھ۔ ہاں۔ ترٛووُم یَتھ۔ ٹرٛاوزر بنوو مےٚ کِنۍ کَتھ، مگر اگرے اورٕ ووٚنُے کٲنٛسہِ سُونووُتھ کَتہِ، میون ایڈرَس دیٖزِ نہٕ کینٛہہ۔ کٲنٛسی نہٕ۔ ہے، نہ سا، بہٕ نہ سا دِمہٕ نہٕ۔ بسم اللہ الرحمن الرحیم۔ رَٹھ۔ کر تعٲریٖف، کر تعٲریٖف، چندٕ چھُے۔ نہ، یہِ تھٲیزِ پٔتۍ کِنۍ چندٕ۔ پٔتۍ کِنۍ یے چھُس۔ اچھا، یہِ گوٚو پٔتۍ وٲے، کوٚرُکھ ژےٚ یِتھ کٔنۍ۔ اے۔ یہِ کیٛاہ، یہِ چھُ نٮ۪صٕف یزار، نٮ۪صٕف ٹرٛاوزر۔ Funky, funky. تِم کٹ تہِ وَنیٛاوُے مےٚ، ترٛٲیزِ یَتھ کٹ۔ کٹ ترٛٲومَس نا۔ لُکن شُرۍ چھِ تھاوان برٛونٛٹھ کِنۍ کوٹھٮ۪ن پٮ۪ٹھ کٹ۔ مےٚ تھوٚو ژےٚ پٔتۍ کِنۍ کوٹھِس۔ بہٕ نیرے تیٚلہِ، ہاں؟ بہٕ نیرکھا؟ بہٕ نیرے تیٚلہِ۔ نیر ژٕ۔ نیر۔ منٛگان چھِ سۄنہٕ سَٹ چمکیلیا۔ لے لو، لے لو۔ لے لو، لے لو، لے لو۔ ہیلو۔ السلام علیکم۔ وعلیکم۔ جناب، دوٚپمَے، ٹرٛاوزر وَنیٛاومَے نا سوٗزِ۔ ٹرٛاوزر؟ ژٕ کُس چھُکھ؟ بہٕ حظ چھُسے یہِ عبدالسلامُن نیٚچوٗ۔ دوٚپمَے وعلیکم سلام، دوٚپمَے۔ تَتھ درٛاوٕے نہٕ، ٹرٛاوزر درٛاوٕے نہٕ تَتھ۔ تیٚلہِ کیٛاہ درٛاو؟ بہٕ چھُس دَپان وۄنۍ سوز مےٚ باسان پینٹ۔ وۄنۍ یی ژےٚ باسی کپر میٹرے دیُتمَے، تَتھ دِ سُہ یہِ کینٛہہ، عیٖدَے چھِ۔ وَلہٕ 5 مِنٹہِ بعد یی۔ اما کَتہِ چھُ أمۍ سُنٛد یہِ؟ وۄنۍ لاگہٕ بہٕ أتھۍ کٲم۔ لاسٹ ٹیپ چھَس، لاسٹ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، مےٚ کریاوٕے فون، زَرِ چھُتھ نہٕ وٕنہِ تہِ سوٗمُتُے۔ یہِ چھُکھا ژٕ وٕچھان؟ یے وٕچھ مےٚ۔ ژےٚ اوسُے ٹیبہٕ دِوان۔ مےٚ کَتھ سا دِکھ یہِ ہسا چٲنۍ سٕے یزارَس۔ بہٕ یِمَے یَپارِ لٲگِتھ۔ یہِ ژٕ، یہِ ژٕ لٲگِتھ۔ مےٚ کَتھ چھُ تیٖتِس کالَس کٲم؟ آ، یَتھ یزارَس وٲتۍ مےٚ 2 دۄہ سُوان، یَتھ گٔے پَچھِ۔ منٛگان سۄنہٕ سَٹ۔ مےٚ نَے آو یَتھ ڈِزاینٕے سَمٕجھ۔ کَتھ؟ نہ سا، یہِ چھُ ییٚمہِ اَندٕ اَکھ نوٚڑ، ییٚمہِ اَندٕ بیٛاکھ۔ وۄنۍ گٔیاو سہلٕے سورُے کینٛہہ۔ آ۔ مےٚ کَتہِ ٲس ژَنٛگ ژھوٚٹ زیٖٹھ؟ ژٕ چھُکھ نا سُہ؟ ہاں۔ مےٚ دوٚپ، یہِ چھُ رشیٖد احمدُن سُہ ہۄکھ بوے، یُس ژےٚ اوس، ییٚمِس سۄ زنٛگہِ لَگیٛاو پَتہٕ ٲس تٔمِس سۄ ژھوٚٹ زنٛگ، مےٚ سُہ یاو تٔمۍ سٕے ہے، کیُتھ۔ سُہ چھُ مےٚ مامتُر بوے، سُہ کَتہِ چھُس بہٕ؟ ہے، تعلقے چھُنہٕ، کیٛاہ چھُکھ کران، ہے؟ اَمہِ سۭتۍ دوٚپ مےٚ، مےٚ دوٚپ، ژٕ چھُکھ نہٕ کَچھِ لاگان کینٛہہ، اَمہِ سۭتۍ روزِ یاد۔ ہاں؟ ہے، ژٕ ہسا چھُکھ ڈٮ۪ڈ وٮ۪ڈ وۄستَے۔ ہے! باسان۔ میانہِ وٮ۪ستہٕ گٔے نہٕ لڑٲے، بہٕ چھُس وٮ۪ستہٕ یِوان ماننہٕ۔ ہاں۔ بہٕ چھُس یِوان وٮ۪ستہٕ ماننہٕ۔ ہاں۔ ؤژھٕے ترٛٹھ۔ وۄتھ۔ وٮ۪ستہٕ گوٚکھ چور، وۄتھ۔ پٮ۪وان دِنہِ، بہٕ نہ سا یِمَے دٔگۍ نہٕ یور۔ مہ یہِ، پونٛسہٕ دِ تھاوان۔ مہ کھےٚ۔ ہے، رشیٖد صٲب۔ مہ کھےٚ۔ آہا۔ ہے، ڈیڈی جان وٕچھ مےٚ چٲنۍ پَلو۔ آ۔ تہٕ دوٚپُن، یہِ ہسا یہِ، تٔمۍ سٕے نِش آسہِ یہِ پٮ۪ٹھ سون، یہِ دِتہِ مےٚ یہِ ہسا یہِ قمیٖض یَزار سُوِتھ۔ سُوِتھ نا؟ اَوا۔ فِٹ کران، فِٹ لگہِ یا چانہِ چھُ، مگر مٔمی ٲس اوترٕ چٲنۍ آمٕژ، تٔمۍ اوس ییٚتہِ ترٛوومُت فِراک یَزار۔ سۄ تہِ ٲس وَنان، سۄ تہِ ٲس وَنان۔ تٔمِس تھوٚو مےٚ سُہ، نہ، تُہُنٛد چھَنہ مےٚ زیادَے پَہَم۔ اَوا، اَوا، اَوا۔ مےٚ زیادَے پَہَم، رَٹھ لَگہِ۔ ٹھیٖک، یہِ چھا تٔمۍ سٕے فِراک یَزار؟ تٔمۍ سٕے۔ ٹھیٖک، نہ، اَصٕل چھُ تَس کھُلہٕ سُومُت، نہ؟ اَصٕل، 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 اَصٕل۔ میٛٲنِس کارَس چھےٚ وَنُن۔ اَصٕل ہے چھُس، ٹھیٖک ہے چھُس۔ یَتھ کیٛاہ کَرٕ بہٕ؟ یَتھ۔ تِم لَبہِ چٲٹھۍ تہِ ما ٲسۍ آسان یَتھ؟ ہاں؟ لَبہِ چٲٹھۍ؟ اچھا، أسۍ۔ وٕژھوو ترٛٹھ، مےٚ چھُ ہٕہٕنٛدٮ۪ن تٔکیَن تھٲمٕتۍ لَبہِ چَکھ تہٕ فِراک یَزارَس نہٕ کِہیٖنۍ۔ لَبہِ چَکھ کَرناو مےٚ یَتھ بنٛدٕے، یہِ سُوِ مےٚ تٔمِس نایٹی۔ نایٹی آسہِ راتَس لاگٕنۍ۔ نہ، نایٹی گژھِ آسٕنۍ تیٚلہِ تٔڑۍ نیر گژھِ راتَس پھیرُن۔ ییٚمہِ دۄہ چھُس اَسہِ ترٛوومُت خبر کیٛاہ تام فِراک۔ مےٚ بوٗز، تٔمِس چھےٚ نا دٔچھنہِ نَرِ آسان دَگ۔ اچھا۔ تۭرِ سۭتۍ۔ اَمہِ أنٛدرٕ ٲسِس گرمی، باقی ٲس سردی۔ اچھا، ٹھیٖک۔ نیر لگے، پُشراو، پُشراو۔ بہٕ کر یِمہٕ؟ کوٚت گژھکھ؟ بہٕ گژھٕ یوٚت، اوٚڑ گنٹہٕ چھُ مےٚ کامہِ رَژھ۔ اوٚڑ گنٹہٕ نہٕ کینٛہہ، 5 مِنٹ زیادٕ سے زیادٕ۔ اچھا، ٹھیٖک، بہٕ یِمَے، بہٕ یِمَے، بہٕ یِمَے۔ نیر لگے، نیر۔ السلام علیکم، عبدالرشید۔ وعلیکم السلام۔ مےٚ اوس بٲے جانَن ترٛوومُت ییٚتہِ یہِ نا۔ کۄس بٲے یہِ چھے گٔمٕژ؟ نہ حظ، یِم چھِس نا ژےٚ سُمِتھ۔ بہٕ اوسُس پانہٕ اوٗرۍ۔ ژٕ کیٛاہ شوٗبان؟ تہٕ یہِ اوس بٲے جانَن ترٛوومُت ییٚتہِ یہِ قمیٖض یَزار۔ اَوا۔ تہٕ سُہ دی ہاکھ۔ سُہ چھا ژےٚ خٲطرٕ؟ اہن، سُہ چھُ مےٚ۔ تَتھ چھُ مینُن۔ اَدٕ میٖنِو، بہٕ آسہٕ تَوَے پانَے۔ بَے مینَکھ، شۄنٛگا، شۄنٛگا، ترٛاوَس۔ نہ حظ، گۄڈٕ وَن مےٚ، ژےٚ تَگیا سُوُن تَگیا؟ ہے، یہِ کٔر ژےٚ ٹُچہِ کَتھ یارٕ۔ ژٕ زانکھ نہٕ مےٚ اَصٕل پٲٹھۍ کینٛہہ۔ مےٚ کیٛازِ چھِ وَنان حسن کھُلا؟ کیٛازِ؟ کٲم گٔے، اَکہِ دۄہ نیوٗہَس بہٕ وردن سُونہِ۔ اچھا۔ یُتھ سُو مےٚ وردن۔ اچھا۔ مہرِنۍ گٔے یورٕ۔ 4 بجہِ ترٛووُکھ تورٕ واپس۔ کیٛازِ؟ وردن پردن ہٮ۪تھ۔ کیٛازِ؟ مےٚ کٔر کٲم، مہرنہِ خٲطرٕ سُوۍ مےٚ سُچہِ پلو، مہرازس خٲطرٕ بس کفنہٕ۔ ہاے نارٕ ترٛٹھ۔ ژٕ کر مےٚ کٲم، ژٕ کر میجرمنٹ۔ اے، یِم گردن ژٹکھ۔ یہِ کتہِ ہُہ فیٖتہٕ؟ یتھ چھُ پٮ۪وان یِتھ کٔنۍ یاد تھاوُن، یتھ چھُ پٮ۪وان یِتھ کٔنۍ یاد تھاوُن۔ وٕچھ سا، زنٛگہٕ ترٛایہِ ژےٚ یتھ ژوٗرمہِ کھیہِ تام، ییٚتٮ۪ن یہِ ژوٗرِم کھاے چھِ ؤژھمٕژ۔ اچھا، یہِ وَن تہٕ گردن ترٛایہِ ژےٚ دوٚیمہِ کھیہِ تام۔ بِلکُل۔ یہِ وَن تہٕ اکھ کتھ، یہِ فیٖتہٕ اوس آسان چھانن دٔسلن، یِمن اوس آسان سٕژن بدل، سُہ ربڑوٗ۔ پننہِ جایہِ وَن یا کتھ۔ وَن، وَن۔ بہٕ اوسُس گۄڈٕ دٔسلٕے۔ اچھا، یور کیٛازِ ژھٕنِتھ تیٚلہِ زنٛگ؟ پتہٕ ترٛٲو مےٚ أکِس جایہِ سِلیب۔ بِلکُل۔ ییٚلہِ تِم ژور گٔیے أکِس جایہِ۔ آ۔ بیٚیہِ پھسے گاو۔ مےٚ بوٗزیو اَتھ بارس پٮ۪ٹھ۔ مےٚ چھُنہٕ تیٚلہِ ژےٚ پٮ۪ٹھ بھروسٕے، بہٕ سُونا بدل۔ نہ، تو سٕژٕ کٲمٕے ٲس مےٚ، مےٚ ٲس نا یہِ جدی۔ نہ، یہِ چھُ باسان۔ سون یُس بٕڈبب سُنٛد بٕڈبب اوس نا، تٔمِس ٲس مِشیٖن گرِ، سٕژ کٲم اوس نہٕ کران کینٛہہ، مِشیٖن ٲسٕس گرِ۔ بِلکُل۔ أسۍ ٲسۍ یِوان سٕژ ماننہٕ۔ چلو وۄنۍ کیٛاہ چھُکھ ژٕ، کیٛاہ نہٕ چھُکھ ژٕ، دٔسِل چھُکھا چھان چھُکھا، مگر بہٕ یِمے پگاہ۔ پگاہ کوٚت؟ ہے، پگاہ نہٕ وٕنہِ، یہِ چھُ وٕنہِ 2 مِنٹہِ بعد۔ سا ٹھیٖک۔ نیر۔ مگر ؤریَس ما چھِ اَسہِ سٕژَن کانٛہہ پُرسانہ؟ یہِ عیٖد واتان، بس یِمن کیٛاہ چھِ لگان بیرٕ اَسہِ کُن۔ کیٛاہ گوٚوُے؟ یورٕ گٔے سۄ چھِ دَبہٕ دٲرِتھ۔ ژٕ کیٛاہ کران ییٚتہِ تھَس؟ بہٕ آیاوُس سۭتۍ، ییٚلہِ نہٕ ژےٚ وننس فرصتٕے دِژٕتھ، ژٕ چھُکھ آسان پھِران یہِ۔ وۄنۍ لگنا چار چھُنا۔ ہُمِس بیٚنہِ زایاو نا اوترٕ نیٚچوٗ۔ چلو مُبارک چھُ۔ اَوا، 2.5 رٮ۪تن ہُنٛد تِمو اوسُے تھوٚومُت کپُر ییٚتہِ، دوٚپ ہے یو، 2.5 رٮ۪تن ہُنٛد زاو؟ سُہ ہا چھُ 2.5 رٮ۪تن۔ اچھا، 2.5 رٮ۪تن ہُنٛد چھُ۔ تٔمِس کِژھ ٲس سُوُن ٹوٗپۍ ٲسٕکھ تھٲومٕژ ییٚتہِ سُوٕنۍ کِژھ۔ ٹوٗپۍ؟ مےٚ سا سُوِتھ چھِ تھٲومٕژ۔ یا سُوِتھ چھِ؟ وۄنۍ چھِ ییٚتٮ۪ن گژھِ پَلو منٛز نیرٕنۍ۔ ووت کوٚتام؟ لوٚبُم، لوٚبُم۔ لوٚبتھا؟ ٹوٗپۍ ٲس۔ یہِ گٔے تٔمِس ٹوٗپۍ۔ نہ، سُے چھُ 2.5 رٮ۪تن، یَتھ منٛز ہے درٛوٚش ٹٲر وایہِ۔ کَتھ؟ یَتھ منٛز ہے سُہ غٲب گژھِ۔ ٹوٗپۍ چھَنہٕ پھیٚکٮ۪ن تام تٔمِس۔ سُہ واتہِ کۄٹھٮ۪ن تام ییٚتھۍ منٛز۔ اَدٕ؟ سُہ چھُ یِژٕے ہن گٔدڑَے۔ یہِ چھا کھُلہٕ گٔمٕژ؟ اَوا، کھُلہٕ نَے چھِ واریاہ اوَر سایِز۔ ژٕ کۭژاہ تام لَگٮ۪س ییٖژاہ نا؟ اَوا، اَوا۔ تیٚلہِ ژَٹہٕ بہٕ پنٛنِس مٲنٛزَس نۄٹھ۔ ہے، تَلہٕ سا کیٛاہ چھُکھ کران؟ أتھۍ کر سا کٔمی پیٖشی، یہِ بناو سیوٚد۔ اچھا، لۄکُٹ پہن۔ اَوا، لۄکُٹ۔ بہٕ ہسا نیرٕ ژٕے بیٚہہ۔ ہے، ترٛٹھ ؤژھٕے۔ سمنگان سن سیٹ چمکیلیا۔ آہا۔ لے لو، لے لو۔ میونُے اکھ چھُ کامہِ نا؟ چونُے، میونُے اکھ چھُ کامہِ، میونُے۔ مۄکلوم۔ مۄکلو تھا؟ مۄکلوم۔ چل سا وَلہٕ بہٕ کرس ٹرٛاے تیٚلہِ۔ کر سا ٹرٛاے، کر سا ٹرٛاے۔ ٹھیٖک۔ ہاے خۄدایا، پردن تہِ چھِ أڑۍ جلدی۔ ہے عبدالرشید، گوٚو نہٕ بہٕ کپٲرۍ اَژٕ یَتھ؟ ژےٚ چھُ اَتھ منٛز اَژُن تہِ؟ یَتھ ہے چھُ ژےٚ پٮ۪ٹھَے کَنہِ ٹیب ترٛٲومٕژ ییٚتھٕے۔ ژےٚ اوسُے اَتھ منٛز اَژُن؟ نہ سا، تیٚلہِ کَمہِ خٲطرٕ اوسُم؟ مےٚ دوٚپ، ژےٚ چھُے یہِ کُنہِ سۄمبراوُن یَتھ منٛز، یَتھ دِن نکھ۔ ہے نارٕ ترٛٹھ ژےٚ، مگر اَکھ چیٖز وَنے ژےٚ بہٕ، ییٖتیٛاہ ژےٚ نِش پَلو یہِ ہسا یہِ بَنٲے، سُے سارنٕے چھِ کمپلیٹ۔ ژٕ وَن مےٚ اَکھ چیٖز، یِم کَتہِ أنِتھ ژےٚ؟ کٕم؟ یِم۔ ژےٚ چھُے نا باسان، یِم چھِ مےٚ سُوۍمٕتۍ؟ نہ، یِم نَے چھِنہٕ چٲنۍ کارٕے۔ پننہِ جایہِ وَنہٕ یا؟ وَن، وَن۔ یِم چھِ مےٚ ریڈی میڈ أنۍمٕتۍ۔ باقٕے مےٚ دوٚپ چونُے چھُنہٕ یہِ اوقاتٕے۔ گرٛاکھ پھساونہٕ موٗجوٗب ہو۔ اَوا، مےٚ ووٚن۔ ٲکھتھٕے ییٚلہِ نوٚو گرٛاکھ یِوان، ترٛاوان ییٚتٮ۪ن، رَٹان یَتھ ٹیبرَس ٲکھتھٕے۔ آ، مۄکلیو۔ ترٛوو برونٛٹھ کَنہِ، تٔمِس چھُ باسان ظٲہِر چھُ۔ اچھا، ٹھیٖک۔ اَچکن تہٕ پَچکن سُوان۔ اَصلی چھُکھ ژٕ بَناوان یِمَے نا؟ اَصلی چھُس۔ اے گٲلہِ گٔژھنی۔ چلو۔ عیٖذ دۄہ سَمکھو۔ اَوا، اَوا، عیٖد مُبارک چھُے۔ بہٕ تہِ نیرٕ۔ اَوا، اَوا۔ تُلہٕ بہٕ یہِ کیٛاہ، وۄنۍ چھُ مےٚ ژَلُن مِشیٖن ہٮ۪تھ۔ یہِ آسہِ وۄنۍ یہِ نا خلق۔ خۄدایا۔